السلام علیکم۔ وٕنکیٚس چھِ أسۍ گاٹھ محلہ کاکا پورہ۔ ییٚمہِ ساتہٕ تہِ بارش پٮ۪وان، سُہ چھُ ییٚتٮ۪ن سورُے جمع گژھان۔ یِمن چھِ گرٕ والٮ۪ن مُشکِلات گژھان۔ وۄنۍ چھِ یِمو موٹر لٲگمٕتۍ یَتھ آب کڑنہٕ خٲطرٕ۔ کٲفی مُشکِلات چھِ یِمن لُکن ییٚتٮ۪ن گژھان۔ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ پوٚژھ یِوان یا باقٕے شٲدۍ چھِ آسان، تَمہِ وِزِ تہِ چھِ یِمن مُشکِلات گژھان۔ وٕچھو یِم کیٛاہ وَنان پننہِ زبٲنۍ، کۭتیٛاہ مُشکِلات چھِ یِمن یہِ گژھان۔ یَتھ چھِ حاجی گاٹھ کاکا پورہ وَنان۔ ہے، کیٛاہ سا، ہے، سرپنچ صٲب، ہے، یہِ گٔیے شوٗب یارٕ یَتھ محلَس۔ ییٖتِس فاسٹ۔ دوستو، تُہۍ چھِو وٕچھان، یِم چھِ یہِ موٹر سٹارٹ کران، وٕنہِ تہِ چھُ سٹارٹ گژھان، یِمن چھُ آب کڑُن۔ ییٚتٮ۪ن چھِ یَتھ گرس أکِس شٲدۍ، یِمن یِہن پتہٕ پٔژھۍ۔ یِم چھِ دَپان، أسۍ کیٛاہ وَنو تِمہٕ، مطلب، پَژھٮ۪ن چھُ یَپٲرۍ پایدٔلۍ پَکُن یا کٲنٛسہِ چھَنہٕ گٲڑۍ آسان سۭتۍ، مُشکِلات چھِ گژھان۔ أسۍ کیٛاہ کَرو؟ اَسہِ چھِ پرٛٮ۪تھ ساتہٕ مُشکِلات گژھان یہِ حاجی گاٹھ کاکا پورہ۔ نۄمن دوستن چھُنہٕ وُنہِ تہِ یہِ موٹر سٹارٹ گژھان کِہیٖنۍ، یِمن اوس یَتھ سڑکہِ یہِ آب کڑُن۔ ییٚلہِ زن سرکار ونان چھِ، أسۍ ہسا چھِ ڈیولپمنٹ کران جموں کشمیٖرس۔ کاکپور چھُ اکھ تحصیٖل، یِم تہِ کاکپورس یِم أنٛدروٗنی لِنک روڈ چھِ، اِنٹرنل یِم روڈ ونان چھِ، یِم چھِنہٕ کُنہِ تہِ جایہِ، مطلب، یَتھ ڈیولپمنٹ کاکپورس گٔمٕتۍ۔ یِمن گوٚو وۄنۍ یہِ موٹر سٹارٹ، وۄنۍ نیرِ اَتھ یہِ آب۔ کاکپورہ ہانجی گاٹھ۔ تۄہہِ چھا بار بار یَتھ یہِ موٹر پٮ۪وان لاگٕنۍ، پَتہٕ چھُ یَتھ یہِ آب نیران؟ بار بار حظ۔ تۄہہِ چھُو نا سرکار؟ تِمے چھِ سٲری موٗدمٕتۍ زِٹھۍ، ییٚتہِ کَم زِٹھۍ چھِ؟ ییٚتہِ تِم ٹھیکہٕ در چھِنہ اَسہِ ٹھیکہٕ در، کاکپوٗرٕکۍ ٹھیکہٕ در، تِمن اگر یہِ کٲم دِمو، یہِ کرن نہٕ کینٛہہ۔ یَتھ منٛز تِمن رۄپیَس 50,000 رۄپیہِ لَچھ بَچہِ، رۄپیَس 2 لَچھ بَچن، تِم خبیٖث کرن سۄے کٲم، یہِ کٲم کرن نہٕ کینٛہہ۔ تۄہہِ ووٚنوٕ آر اینڈ بی والٮ۪ن، یہِ کٲم کیٛازِ چھِو نہٕ تُہۍ کران؟ یہِ چھا کاکپوٗر تحصیٖل؟ سارنٕے نِش گٔے أسۍ۔ وَنان کیٛاہ چھِو؟ یِم چھِ وَنان، اَسہِ چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ اَسہِ چھِنہٕ پونٛسَے۔ نہ، نہ، نہ۔ تہٕ باقٕے گامٕے ڈیولپ گٔے، باقین گامن کٲم گژھان۔ باقین گامن منٛز چھِ اِنسان اَصٕل۔ ییٚتہِ چھِنہٕ اِنسان اَصٕل۔